ہندو ولی کیسے نہیں ہو سکتا؟ ہندو اللہ کا دوست کیسے نہیں ہو سکتا؟ یہ بکواس کہاں سے آئی ہے؟ کیا قرآن میں لکھا ہے؟ حدیثوں میں لکھا ہے؟ کہاں لکھا ہے کہ سکھ اللہ کا دوست نہیں ہو سکتا، یہودی اللہ کا دوست نہیں ہو سکتا؟ اور تم لوگوں کو، مسلمانوں کو، ان مولویوں نے ان یہودیوں کا بتایا ہے جو اپنے دین سے ہٹ گئے تھے اور فرقہ واریت میں چلے گئے تھے۔ تو کون سا یہودی خراب ہے؟ وہ یہودی خراب ہے جو ابراہیم اور موسیٰ کے دین سے ہٹ گیا تھا، جو توریت کی تعلیم سے ہٹ گیا تھا، جس نے فرقہ بنا لیا تھا، جو ابراہیم اور موسیٰ علیہ السلام اور داؤد علیہ السلام کی تعلیمات سے ہٹ چکا تھا، جیسے آج مسلمان رسول اللہ کی تعلیم اور قرآن کی تعلیم سے ہٹ چکے ہیں۔ بسم اللہ الرحمن الرحیم۔ واریاہ وقتہٕ پٮ۪ٹھ یۄس اَسہِ تُہنٛدِس خدمتس اندر فتنۂ گوہر شاہیَس متعلق کینٛہہ بُنیٲدی کتھٕ عرض کرِ۔ ہر کُنہِ بٲطلس ییٚمہِ ساتہٕ تِہُنٛد أسۍ ماضی پران چھِ اور مستقبل پران چھِ، یِمن دۄن زمانن درمیان چھُ تیوٗتاہ تضاد اور تیوٗتاہ اختلاف۔ یہِ اختلاف زاننہٕ پتہٕ چھُ اکھ عام انسان فٲصلہٕ کرنس منٛز بالکل انصافس پٮ۪ٹھ روزان کہِ یہِ فکر اور یہِ جماعت چھِ بالکل باطل۔ امِچ اکھ مثال دِمو۔ یہِ چھُ ریاض احمد گوہر شاہی، یِہنٛز کتاب، یتھ کتابہِ ہُنٛد چھُ یِم ہر زبٲنۍ اندر پرچار کران، دین الہی۔ یتھ دین الہیس اندر چھُ یِم اکھ تصور قومس دِوان کہِ انسان مسلمان ٲسِن یا غیر مسلم۔ یہِ کیٛاہ چھُ صفحہٕ 25، اتھ پٮ۪ٹھ تہِ چھِ یہِ کتھ موجود۔ اور یِتھے کٲٹھۍ چھُ أتھۍ کتابہِ ہُنٛد یُس لاسٹُک صفحہٕ چھُ یِوان، تتھ صفحس اندر تہِ چھُ یِمو لاسٹس اکھ عنوان قٲیِم کوٚرمُت، کتاب کی روشناس کے لیے چند اقتباسات۔ یتھ اندر تہِ چھُ یِمو گۄڈٕنیُکُے یہِ عنوان بیان کوٚرمُت، اگر آپ کسی مذہب میں ہیں لیکن اللہ کی محبت سے محروم ہیں، ان سے وہ بہتر ہیں جو کسی مذہب میں نہیں لیکن اللہ کی محبت رکھتے ہیں۔ یتھ کتابہِ اندر چھِ یِم بار بار یہِ کتھ ذکر کران کہِ اگر اکھ انسان غٲر مسلم آسہِ، یہود آسہِ، نصارا آسہِ، قٲدیٲنۍ آسہِ، بے دیٖن آسہِ، لیکن تِہنٛدِس دِلس منٛز آسہِ اللہ تعالیٰ سُنٛد محبت، یہِ انسان ہسا گژھِ جنتس۔ تتھ مُقٲبِل چھُ یِہنٛز بیٛاکھ کتاب، سۄ کتاب تہِ کرٕ بہٕ پیش، مینارے نور۔ یہِ تہِ چھِ ریاض احمد گوہر شاہیو پانہٕ لیٖچھمٕژ۔ یہِ کتاب تہِ چھُ میلان۔ امہِ کتابہِ کِس گۄڈٕنِکِس صفحس پٮ۪ٹھٕے چھِ یِم لیکھان، نہ دیکھ نظرِ عیب سے یہ تصنیفِ مقامِ الہامی ہے، پایا جس نے بھی راز اس سے ملی زندگی دوامی ہے۔ ییٚمہِ کتابہِ کِس گۄڈٕنِکِس صفحس پٮ۪ٹھ کیٛاہ چھُ لیکھان؟ نوٹ، تین شخص اس باطنی نعمت سے محروم رہیں گے، ایک ازلی منافق، دوم جھوٹا کاذب، سوم بے ایمان۔ یتھ حوالس پٮ۪ٹھ تہِ کرو أسۍ غور۔ یہِ چھُ أکسٕے نفرٕ سٕنٛز زٕ کِتاب۔ أکِس کِتابہِ چھُ ناو دین الہی، بیٚیہِ چھُ ناو مینارے نور۔ أکِس کِتابہِ منٛز چھُ ریاض گوہر قومس یہِ تصور دِوان کہِ اللہ تعالیٰ سُنٛد محبت آسہِ دِلس منٛز، تہٕ یہِ انسان چھُ جنتی۔ پتہٕ سُہ کٲفر ٲسِن، بٹہٕ ٲسِن، بے دیٖن ٲسِن، کیٛاہ ٲسِن۔ لیکن دوٚیمہِ کِتابہِ ہٕنٛدِس گۄڈٕنِکِس صفحس پٮ۪ٹھ کیٛاہ چھُ لیکھان؟ ییٚمہِ کِتابہِ نِش چھُ محروم سُہ یُس ازلی منافق آسہِ، دوٚیِم جو جھوٹا اور کاذب ہوگا، ترٛیٚیِم یُس بے ایمان آسہِ۔ یتھ کِتابہِ ہُنٛد تہٕ ہۄتھ کِتابہِ ہُنٛد عنوان کوٗتاہ چھُ پانہٕ ؤنۍ الگ تھلگ۔ گۄڈٕنیُک تصور چھُ یہِ کہِ یہود ٲسِن، پادری ٲسِن، کُس یہود چھُ با ایمان؟ وہ تو بے ایمان ہے۔ یُس یہود، یُس غیر مسلم اسلامس تسلیم کران چھُنہٕ کینٛہہ، وہ قرآن پاک کو جھوٹا قرار دے رہا ہے، وہ قرآن کو جو ہے کذب کی وجہ سے اس کا انکار کر رہا ہے۔ تو ہر کانٛہہ بے ایمان تہٕ ہر کانٛہہ غیر مسلم چھُ اسلام کٮ۪ن نظریاتن انکار کران، تو منکر ہوا۔ اسلام کِس پٔزِس تعلیٖمس تہٕ پروگرامس چھُ سُہ انکار کران، تو جھوٹا ہوا۔ کُنہِ ساتہٕ چھُ سُہ کانٛہہ ظٲہری کتھا اصل کران، لیکن بٲطنس منٛز چھُنہٕ سُہ اسلامس تسلیم کران، تو منافق ہوا۔ ییٚمہِ ساتہٕ اکہِ اصوٗل اعتبار اللہ کی محبت سے انسان جنت میں جائے گا، بٕتھمہِ کِتابہِ ہٕنٛدِس گۄڈٕنِکسٕے صفحس منٛز چھُ یِم بیان کران، یُس منافق آسہِ سُہ تہِ محروم، جو جھوٹا ہوگا وہ بھی محروم، اور جو ازلی منافق ہوگا وہ بھی محروم۔ یِمن دۄن کتھن پٮ۪ٹھ چھِ أسۍ غور کران، یا تہٕ چھُ ریاض احمد گوہر دین الہی لیکھنہٕ وِزِ یہِ ہسا بے دیٖن سپدیومُت، یا تو مینارے نور لکھتے وقت تٔمۍ سُنٛد دٮ۪ماغ اوس نہٕ کٲم کران کینٛہہ۔ یِم چھِ یِمن دۄن کِتابن ہٕنٛدۍ ابتدٲیی صفحات کہِ ہۄتھ منٛز چھُ الگ اکھ تصور یِوان پیش کرنہٕ، یتھ منٛز چھُ الگ یِوان تصوُر پیش کرنہٕ، بلکہِ یہِ دیٖنِ الٰہیس منٛز تِم بیان کران، تٔتھۍ چھِ تِم تردید کران مینارۂ نوٗرس اندر، اور یہِ تِم مینارۂ نوٗرس اندر بیان چھِ کران، تٔتھۍ چھِ تِم تردید کران دیٖنِ الٰہیس اندر۔ یتھ انسانس اندر یِم زٕ متضاد چیٖز آسن کہِ سُہ آسہِ نہٕ پننہِ زندگی منٛز ہٮ۪کان فٲصلے کٔرِتھ کہِ حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ، سُہ انسان پتہٕ قومس امام بنُن تہٕ پیشوا بنُن، تمہِ قومٕچ حالت کیٛاہ آسہِ؟ لہذا یہِ چھُ گۄڈٕنیُک حوالہٕ یتھ منٛز أسۍ عبرت ہٮ۪کو حٲصِل کٔرِتھ کہِ یِہنٛز فکر کۭژاہ چھِ بٲطل اور یِہنٛز فکر کۭژاہ چھِ دیٖنِ اسلام کِس أکِس کازس تہٕ مِشنس خلاف۔